عبدوا ربکم وحدوا ربکم توحید مانیو پنس رب العالمین سن تھی نماز شوب یہ توحید آتھ حجس شوب یہ توحید آر تھی زکات شوب یہ توحید اللہ تعالیٰ بچین شرک سو بیمار یس انسانس اندر شرک آس پہ کن چیز دم بیماری ضرورت کافی اور توحید سو آفیت اگر ہت بزے خامی آس مگر توحید آس اے میان بند اگر زمین و آسمانس مز آسن چین گناہ برت سم لقی تنی پت سمکھم لا تشرک بی شیئا شرک آست نہ کورمت لقیتک بقرابها مغفرۃ تیوت مغفرت کرے یس زمین سید زمین تا آسمان ای بیت. السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ وکفا وسلام علی عباده الذین اصطفا وبعد. اللہ تعالیٰ سن حمد و ثنا یم اللہ تعالیٰ ہن اس مجلس اندر جمع فرمائے. درود و سلام ایسن برزات پیغمبر رحمت صلی اللہ علیہ وسلم یم اللہ تعالیٰ سند آخری پیغمبر تا اللہ تعالیٰ سند آخری رسول چھ. اللہ تعالیٰ کرن یت مجلس پہ پن رحمت نازل پن برکت نازل پن عفو تو درگزر ست ولین رب العالمین. آز بودوار زتوو دسمبر زساس تا اکو عرش جامعہ سلفیہ مسجد اہل حدیث کرال کھوڑ سری نگرس اندر یہ مجلس نور قرآن منعقد کرن. ایشی یت مجلس اندر شاس انشاء اللہ تعالی سورہ بقرہ آیت نمبر اکوہ پہ شروع کرن. اور حسب عادت ہر کن مجلس اندر شاس اکھ اکھ زز آیت یتنس بوزن تو بوزناون آز تی بوزو تو بوزناو اکھ ز آیت اللہ تعالیٰ دین بوزن پت عمل کرنک توفیق. پتمس درسس اندر بوز اسہ یا پتمس درسس تام بوز اسہ گوڈیک رکو سورہ بقرہ یت اندر اللہ تعالیٰ ہن لوکن ہند مختلف اقسام بیان کر کامیابی ہند اہم صفات راز بیان کر تو لوکن ہز ناکامی ہند تو لوکن ہند بر خصائل ہز اہم علامت اللہ تعالیٰ ہن بیان آس کرم. آز اس بوزن اللہ تعالیٰ سن یم فرمان پہ اعوذ باللہ من الشیطان الرجیم یا ایها الناس اعبدوا ربکم الذی خلقکم من نفس خلقکم والذین من قبلکم لعلکم تتقون. ترجم چھو یا ایها الناس اے تمام لوکو اعبدوا ربکم عبادت کرو پنس ربس الذی خلقکم یم تو پید چھنو کرمی والذین من قبلکم اور بیشن تیم کرمت پہد یم تہ بروہ اس لعلکم تتقون ومید چھکی تہ گیسے تقوی نصیب تقوی گیسے حسل. اسی آیت مبارکہ شیا ایوہ الناس اے لوکو اوتا مطلب سے اللہ تعالیٰ لوکن ہی اقسام بیان کرمت تیم قسم بیان کرنے پر چھو اللہ تعالیٰ یمن سارنی قسمن آلو کرن یا ایوہ الناس اے ساروی لوکو. قرآن مجید اس اندر جتن یا ایوہ الناس آس مفسرین و اندر سید المفسرین صحابہ کرام و اندر جلیل قدر صحابی حضرت عبداللہ ابن عباس رضی اللہ تعالی عنہ تم فرماون یتن قرآن مجید اس اندر اللہ تعالیٰ سوس اہل مکہن آلو کرن تتن فرمون یا ایوہ الناس. یتن اللہ تعالیٰ سوس قرآن مجید اس اندر اہل مدینہن آلو کرن تتن فرمون یا ایوہ الذین آمنو. یہ ابن عباس رضی اللہ تعالیٰ عنہ یہن تفسیر امو فرمومت یا ایوہ الناس یسا شو قرآن مجید اس مز استعمال گسن یہ اسلوب اہل مکہن ہند خاطر. اور اس یتنس یا ایوہ الناس امن شو مراد عامت الناس ساری لوگ مگر غالب شو قرآن مجید اس اندر یا ایوہ الناس مز مراد اہل مکہ اور یا ایوہ الذین آمنو اگر چہ تمہ شاہ سن مراد ساری مومن چاہے تم مکہ مکرم کیسن یا مدینہ کیسن
مگر غالب چونکہ سُہ اسلوب چھُ اللہ تعالیٰ ہن استعمال کوٚرمُت کر ییٚلہِ نبی صلی اللہ علیہ وسلم ہجرت ٲس کٔرمٕژ، ییٚلہِ ایمان اوس لوٗکن ہِنٛدٮ۪ن دِلن منٛز رٲسِکھ سپدیومُت، اَدٕ اوس اللہ تعالیٰ ہن پتہٕ کوٚرمُت یِمن آلو یا یُلہِ زِنا آمنہٕ کہِ الفاظو سۭتۍ. ییٚتٮ۪نَس چھُ رب العالمیٖن فرمان یا ایُہ الناس اے تمام لوٗکو، اَمہِ برونٛٹھ ٲسۍ اللہ تعالیٰ ہن لوٗکن ہِنٛدۍ قٕسم کٔرمٕتۍ بیان، کُفار، گۄڈٕ مومِن پتہٕ کُفار پتہٕ مُنافِق، پتہٕ فرمو اللہ تعالیٰ ہن یا ایُہ الناس اے تمام لوٗکو. اَتٮ۪نَس چھُ فِکر تران کہِ یۄس اللہ تعالیٰ سٕنٛز دعوت چھِ، یُس اللہ تعالیٰ سُنٛد آلو چھُ، یُس اللہ تعالیٰ سُنٛد دیٖن چھُ، سُہ چھُ لوٗکن سارنٕے ہِنٛدۍ خٲطرٕ. تَتھ منٛز چھِ لوٗکھ مُشترک، مومِنس تہِ چھُ اللہ تعالیٰ سُنٛد تِتھُے حُکُم شریعتُک، کٲفرس تہِ چھُ، مُنافِقس تہِ چھُ. اور ییٚمہِ ساتہٕ اللہ تعالیٰ پنٕنِس دیٖنس کُن بُلاوُن چھُ، پنٕنہِ فرما بردٲری کُن بُلاوُن چھُ، تمہِ ساتہٕ چھُ اللہ تعالیٰ سارنٕے لوٗکن بُلاوُن، یِیِو سٲری کٔرِو اللہ تعالیٰ سٕنٛز عبادت، کٔرِو تٔمۍ سٕنٛز فرما بردٲری. اگر کافِر تہِ یی اللہ تعالیٰ سٕنٛدِس درس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس فرمانس پٮ۪ٹھ کرِ عمل، رب العالمیٖنس چھُ أمۍ سٕنٛز یہِ عمل کرٕنۍ تسلیٖم تہٕ قبوٗل. اگر مُنافِق تہِ یی، اگر کانٛہہ تہِ یی یُس اللہ تعالیٰ ہس نافرمان آسہِ، پتہٕ کرِ اللہ تعالیٰ سٕنٛز نافرمٲنی، رب العالمیٖن دِیَس نہٕ دَکہٕ کینٛہہ. یُس کٔلمَس آسہِ مُنکِر تٔمِس چھُ کٔلمہٕ پَرُن، یُس نٮ۪مازِ آسہِ مُنکِر تٔمِس چھِ نٮ۪ماز پَرٕنۍ، یُس نہٕ روزٕ آسہِ تھاونہِ تٔمِس چھُ روزٕ تھاونہِ، ہر کٲنٛسہِ تو پنٕنہِ پنٕنہِ اعتبار. نتہٕ اگر کانٛہہ نعوذ باللہ کافِر آسہِ سُہ وَنہِ بہٕ پَرٕ نٮ۪ماز، تَمہِ سۭتۍ یی نہٕ تٔمِس فٲیدٕ یوٚتام نہٕ تٔمِس کٔلمہٕ آسہِ، کیٛازِ سُہ چھُ اَصلُل اِسلام. بیٛاکھ شخص چھُ تٔمِس چھِ یِم سٲری اوصاف، مگر سُہ چھُ اللہ تعالیٰ بَچٲیِن کٲنٛسہِ ہُنٛد حق کھٮ۪وان، تٔمِس چھُ پنٕنہِ حِساب تول. ییٚلہِ اللہ تعالیٰ سُنٛد آلو چھُ، ییٚلہِ رب العالمیٖن سٕنٛدِس دیٖنَس پٮ۪ٹھ عمل کَرٕنۍ چھِ، تَمہِ ساتہٕ چھُ یہِ آلو کٕمَن خٲطرٕ؟ سارنٕے لُکَن خٲطرٕ. یا ایُہ الناس اے تمام لوٗکو، رب العالمیٖنَن کوٚر یِمَن نِدا، اعبدوا ربکم، عبادت کٔرِو پنٛنِس رۄبَس. یُس یہِ اعبدوا چھُ، یہِ چھِ جمعُک سیگہٕ فعلِ امر، عبادت کٔرِو، مُطالبہٕ کوٚرمُت اللہ تعالیٰ ہن لوٗکَن پنٛنہِ عبادتُک. اور یہِ چھِ قۄرانہِ مجیٖدَس اَندَر ساروی کھۄتہٕ گۄڈنیُک حُکُم. اَمہِ برونٛٹھ چھُنہٕ قۄرانہِ مجیٖدَس اَندَر اللہ تعالیٰ ہَن کُنی آیتَس منٛز کٕہٕنۍ حُکُم دیُتمُت. اَمہِ برونٛٹھ یِم تہِ آیتہٕ چھِ تِم چھِ اوصافَن پٮ۪ٹھ مبنی. گۄڈٕ آیہِ مومِنَن ہِنٛدۍ صِفت بیان کَرنہٕ، پَتہٕ آیہِ کُفارَن ہِنٛدۍ صِفت خصٲیِل بیان کَرنہٕ، پَتہٕ آیہِ مُنافِقیٖنَن ہِنٛدۍ خصٲیِل تہٕ اوصاف بیان کَرنہٕ. حُکُم اوس نہٕ اوٚتامَتھ کِہیٖنۍ. قۄرانہِ مجیٖدَس منٛز یُس ساروی کھۄتہٕ گۄڈنیُک حُکُم چھُ، سُہ چھُ اَکوُہ آیتو پَتہٕ، یا وَنو وُہ آیتو پَتہٕ، اَکوُہمِس آیتَس اَنٛدر. وُہ آیتہٕ چھِ اَکھ رُکوع، اوٚتامَتھ چھُنہٕ اللہ تعالیٰ ہَن لوٗکَن کانٛہہ حُکُم کوٚرمُت کینٛہہ. اور اَکوُہمہِ آیتہِ منٛز چھُ گۄڈنیُک حُکُم، سُہ کَمیُک حُکُم چھُنہٕ کوٚرمُت؟ میٲنۍ کٔرِو عبادت، میٲنۍ کٔرِو عبادت. اَتھ پٮ۪ٹھ چھِ بَڑٕ غور کَرنٕچ ضروٗرت. اِنسان چھُ توٚتُے تام عظیٖم یوٚتام یہِ اللہ تعالیٰ ہَس برونٛٹھ کَنۍ آسہِ بنٛدٕ بٔنِتھ. اگر اکھ اِنسان بنٛدگی ہِنٛدۍ دٲیرِ منٛز نٮ۪بر ہیٚیہِ نیرُن، یہِ گژھِ اللہ تعالیٰ ہَس سٕنٛدِ دربار رُسوا، یہِ گژھِ خٲرِج. اِنسان سُنٛد شرف چھُ اَتھ منٛز کہِ اِنسان آسہِ اللہ تعالیٰ سُنٛد کیٛاہ؟ بنٛدٕ. تَوَے چھِ حدیٖث مُبارکَس اَنٛدَر آمُت ساروی کھۄتہٕ زیادٕ قریٖب چھُ اَکھ بنٛدٕ آسان اللہ تعالیٰ ہَس تَمہِ ساتَن ییٚمہِ ساتہٕ سُہ سجدَس منٛز آسہِ. اَمہِ ساتہٕ چھِ أمۍ آسان پَنُن سورُے کیٚنٛہہ پَتھر ترٛوومُت، پَنٕنۍ اَنا، پَنُن بَجَر، پَنُن سورُے آسان پَتھر ترٛوومُت، جُکیومُت آسان رب العالمیٖنَس برونٛٹھ کَنۍ. اور ییٚمہِ ساتَن مومِن آسہِ، مُخلِص مومِن آسہِ، اللہ تعالیٰ ہَن آسہِ تٔمِس ایمان عطا کوٚرمُت، پَتہٕ آسہِ نٮ۪مازِ ہُنٛد پابنٛد، نٮ۪ماز آسہِ پَران، اگر سفید صاف شفاف لِباس آسٮ۪س لٲگِتھ، سڑکہِ پٮ۪ٹھ تہِ کُنہِ جایہِ نٮ۪ماز واتٮ۪س، اللہ اکبر کَرِ اِمام، ہُتہِ کَرِ میٚژِ منٛز تہِ دی سجدٕ، کِنہٕ دی نہٕ؟ چھُنا دِوان؟ ییٚتہِ چھِ اَسہِ جامعہ حدیٖث گٲو کٔدٕل نزدیٖک، اَتہِ ٲسۍ برونٛہہ کالہِ، وۄنۍ چھَنہٕ پَتہ آز کیٛاہ حالات. برونٛہہ کالہِ بہٕ اوسُس کُلیہ سلفیَس منٛز طالبہِ علم، پَتہٕ ٲسۍ وٕچھان اَتہِ ٲسۍ نیٚبرٕ سڑکَن پٮ۪ٹھ تہِ لوٗکھ آسان ٹاٹھ ترٛاوان، نٮ۪ماز پَران. یا عیٖذ دۄہ چھِ آز وٕچھان أسۍ واریاہَن جایَن، توتہِ ما ٲسِو ترٛاوان مُمکِن نیٚبٕرۍ کِنۍ ٹاٹھ جلدی جلدی منٛز، سُہ چھُنہٕ تیوٗت صاف آسان کینٛہہ، کیٛازِ سُہ چھُ آسان ؤریَس منٛز اَکہِ ساتہٕ اِستعمال گوٚمُت.
مگر یس عیز دہ نماز پڑھنے تمہ پلو زبردست صاف آن تی حس سہ وچن مے صاف پلو لگت بہ دمہ سجد کن سجد ام سات اللہ تعالیٰ ہس سٹھا قریب آن انسان توے شکر علامت یل انسان کیا بوز بشارت رچر یکدم کر سجدہ اللہ تعالیٰ بروٹ کر سجدے شکر سجدے شکر لہذا اللہ تعالیٰ ہن دیت پنہ عبادت حکم او بدو ربکم پنس ربس کرو عبادت دنیا من اکس انسان سن کامیبی تو عروج یل اللہ تعالیٰ سن عبادت کر تو وچ کی لوگ یم امہ حوال گمراہی ہند شکار گمت تم ونو تہ دنیا من اصل مقصد حکومت تم ونو تہ نماز آئی ہچن حکومت گھس حاصل گھس روزہ آئی تھونا حکومت گھس حاصل گھس تم ونو تہ حج آو ام موجوب ہچن حکومت گھس حاصل گھس بیاکھ اک طبقہ ونو تہ یم چیز آئی ام موجوب تھونا لافانی گھس انسان بن اڑ ونو تہ وحدت الوجود گھس انسان تبدیل گھسن وحدت الوجود اندر اڑ ون تہ نئی نئی تعبیرات اللہ تعالیٰ سن ساری کھت گوڈیک حکم لوکن اوبودو ربکم پنس رب سن کرو عبادت اخ انسان تو وچو سہ انسان بعض اوقات اللہ تعالیٰ مہین تہ یہ گھس بد دعا اگر بہ دبہ تھی وچو کی انسان تم تہ کتابن من پورمت اس تہذ تم دپان یل ہسا فلین درجس پہ وات پہ عبادت کریں کھین نبی کریم صلی اللہ علیہ وسلم کر عبادت آخری لمحس تام آخری لمحس تام اور آخری لمحس اندر اس نبی صلی اللہ علیہ وسلم دعا کر اللہم الحقنی بالرفیق الاعلا اے میان رب میں رلیزی تھد پائی کس رفیق سیت یہ دعا اور دعا شے عبادت دعا شے عبادت اخ انسان ہیکنی عبادت نش بے نیاز گسی زہ یل اک انسان یہ سوچ کہ ویشن میں عبادت ضرورت زین جو تم سن ہلاکت سوئے سو گو ہلاک یم سمجھ ویشن میں عبادت ضرورت کہ اللہ تعالیٰ کر رحم اللہ تعالیٰ کر سو کش دنیا اس عبادت نش بے نیاز گسی ہاں وش پش گسن کن سات بازر درا آور لو کان چیز گوس دچھن کھوڑ آو مصروفیت اندر کنس گانگ لو کی گو نماز وقت گو مشید کان عبادت گئی مشید کن سات گو کان چیز جوانی موجب کن سات گو کان چیز غفلت موجب اور اللہ تعالیٰ سن عام معافی ہند اعلان اے میں تمو بندو یمو اسراف کور پنس پانس سے لا تقنطوا من رحمت اللہ رب سند رحمت نش گئی زیو نہ نام امید شخصا اخا درخت میری پیغمبر رحمت صلی اللہ علیہ وسلم بہس گوس ہلاک مے دیو سزا مے گو بوڑ جرم سرزد پیغمبر صاحب فرموس پراڑ جلد بازی کیا سو شخص رکیو کینتس کالس پیغمبر صاحب پڑھ نماز ام تی پڑھ یا بہس گوس ہلاک بہس گوس تباہ فرمیس نماز پڑھت لے تی مے سیت عرض کرن اہن فرمیس ان الحسنات یذهبن السیئات نیکی کرن سے چھ ہم پرن گناہ مٹن سری تمہیں اس نے کہا تیوت گناہ کورمت کی یہ پر شریعت حد آسیا مقرر تیلی جوانہ نسنی ہے تمہیں سوس پانی جے بات شمد میں گو کہا نوکس کہا گناہ گوم آتما آس کا سزا نبی صلی اللہ علیہ وسلم ہیشنوس اتس مسئلہ شو نماز پڑھت سے اس سے بی آوک رب العالمین ایت گئی غلطی ایت گوی گناہ بی آوک رب سندس دربار اسمس ان الحسناتی یذهبن السیئات انسان ہیکن زہی تہ اللہ تعالیٰ سند عبادت نش روزت بے نیاز عبادت کیا گئی ابن عباس رضی اللہ تعالیٰ عنہ اس پرسو یہ جلیل القدر مفسر صحابہ کرام اندر تفسیر رٹمت اکس اکس آیتس اکس اکس لفظس از رسول اللہ صلی اللہ علیہ وسلم فرماون العبادت فی القرآن التوحید فرماون یتن تہ قرآن مجیدس اندر عبادت لفظ آس تمیک معنی چھ توحید اعبدوا ربکم وحدوا ربکم پنس رب سنز کرو عبادت یعنی پنس رب سن توحید مانیو پنس رب سن کنر مانیو دنیا من عبادت کرن تم تم اللہ تعالیٰ ہس تہ عبادت کرن غیر اللہ ہس تہ عبادت کرن دنیا من عبادت کرن تم تم رب العالمین ست ست منگنس اندر اخ ربس تہ منگن رب العالمین بغیر بیس تہ منگن ربس تہ سجدہ کرن تس بغیر بیس تہ سجدہ کرن
رۄبَس تہِ چھِ نفع نۄقصانُک مٲلِک زانان، تَس بغٲر بیٚیِس تہِ چھِ نفع نۄقصانُک مٲلِک زانان. یہِ چھِ عبادت زایہِ، یہِ چھِ عبادت زایہِ. صحیح حدیث مُبارکَس اَندَر فرمو رسول اللہ صلی اللہ علیہ وسلمو قیامت کہِ دۄہ کَرِ اللہ تعالیٰ اعلان اَنا اگن شُرکاے یعنی شِرک، فرمایَکھ بہٕ چھُسو شریٖکو منٛز پنٛنہِ حِصہٕ نِش ساروی کھۄتہٕ زیادٕ بے پَرواے تہٕ بے فِکِر. فَمَن اَشرَکَ مَعِی غَیْری، ییٚمۍ تہِ مےٚ سۭتۍ کانٛہہ شخصا شریٖک آسہِ ٹھہرومُت، تَرَکتُہُ وَ شِرکَہُ، پَنُن حِصہٕ چھُس بہٕ تٔمۍ سٕے پُشراوان. ییٚلہِ قیامت کہِ دۄہ دَپٮ۪س پَروَردِگارا أڑۍ نٮ۪ماز پوٚرُم چانہِ خٲطرٕ، دَپٮ۪س سُہ گٔے سٲرٕے ہُمسٕے حِساب، جزا ژھانٛڈ تٔمۍ سٕے نِش، بَدلہٕ ژھانٛڈ تٔمۍ سٕے نِش. پَروَردِگارا اوٚڑ دُعا مۄنٛگمٕے ژےٚ تہٕ دَپٮ۪س یہِ میون حِصہٕ تہِ گوٚو تٔمۍ سٕے، سورُے دُعا یُس مۄنٛگمُت ساروی کُے بَدلہٕ ہیٚتھ تٔمۍ سٕے. یہِ گژھِ عبادتٕے زایہِ. لَین اَشرَکتَ لَیَحْبَطَنَّ عَمَلُک، نبی کریٖم صلی اللہ علیہ وسلم فرمان قرآنِ مجیٖدَس اَندَر، اگر حظ تُہۍ شِرک کٔرِو، حالانٛکہِ پیغمبر صٲب ٲسۍ پاک تہٕ مُنزہ اَمہِ نِش، اَتھ منٛز چھِ سانہِ خٲطرٕ لَرزٕنۍ گژھو أسۍ. یہِ گوٚو پیغمبر صٲبَس آو فرماونہٕ اگر تُہۍ شِرک کٔرِو، نَتہٕ اوس رب العالمیٖن پیغمبر صٲبَن ہُنٛد سورُے برداشت کَران. رب العالمیٖن اوس پیغمبر کریٖم صلی اللہ علیہ وسلمَن ہُنٛد سورُے برداشت کَران. ییٚتٮ۪ن اللہ تعالیٰ سٕنٛزِ مرضی وَرٲے پیغمبر صٲبو کینٛژَن نَفرَن اِجازت دیُت نیٖرِو، رب العالمیٖنَس اوس نہٕ منظوٗر. اللہ تعالیٰ ہَن کوٚر پیغمبر صٲبَس پٮ۪ٹھ وَہَے اف اللہ عنکَ، معٲفی دِژے رب العالمیٖن، لِما أزِن تَلو، تۄہہِ کیٛازِ دِژوٕ یِمَن اِجازت؟ اللہ تعالیٰ اوس نہٕ تَتھ اِجازتَس رٲضی. ییٚتٮ۪ن پیغمبر صٲب صلی اللہ علیہ وسلم بدرِکٮ۪ن قٲدیَن روٚٹ فِدیہِ، پَروَردِگارَس اوس نہٕ یہِ منظوٗر. لولا کِتاب من اللہ سبق، رۄبَن فرموس ہے میٛانہِ پیغمبر، اگر نہٕ مےٚ گۄڈَے آسہِ ہا تۄہہِ مُتعلِق فٲصلہٕ کوٚرمُت، اللہ تعالیٰ سٕنٛدِ طرفہٕ یی ہا تیٚلہِ دَردناک عذاب حظ. اور پیغمبر صٲب صلی اللہ علیہ وسلم فرمو حضرت عُمرَس رضی اللہ تعالیٰ عنہ، اے عُمر، اگر یہِ عذاب آیو ژٕ یہِ اوٚت بَچہٕ، اے عُمر اگر یہِ عذاب آیو ژٕ یوٚت بَچہٕ. پیغمبر صٲب سُنٛد ٲسۍ سورُے کینٛہہ رب العالمیٖن قبوٗل کَران، سٲرسٕے کُنہِ لولا کِتاب من اللہ سبق، معٲفی، کانٛہہ معصوٗم انیل خطا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ پٔکٕڑ نہٕ رۄبہٕ سٕنٛدِ دربار. اور یہِ چھَنہٕ سہل کَتھ، یہِ چھَنہٕ سہل کَتھ. مگر أمِس پیغمبر آخر زمانَس آو فرماونہٕ اگر شِرک کوٚرُکھ لَیَحْبَطَنَّ عَمَلُکَ، عملہٕ گژھِ نَے اَنٛد ہٮ۪تھ زایہِ. رب العالمیٖن کٔرِن تَمہِ نِش رٲچھ. اعبدوا ربکم وحدوا ربکم، توحیٖد مٲنِو پنٛنِس رب العالمیٖن سُنٛد، تٔتھۍ نٮ۪ماز چھِ شوٗب یۄس یَتھ توحیٖد آسہِ سۭتۍ، تٔتھۍ حجَس چھُ شوٗب یَتھ توحیٖد آسہِ سۭتۍ، اور تٔتھۍ زکاتَس چھُ شوٗب یَتھ توحیٖد آسہِ سۭتۍ. اللہ تعالیٰ بَچٲیِن، شِرک چھِ سۄ بٮ۪مٲرۍ یۄس اِنسانَس اَندَر شِرک آسہِ، پَتہٕ چھُس نہٕ کُنہِ چیٖزٕچ دوٚیِم چھَس نہٕ کانٛہہ بٮ۪مٲری ضوٚرَتھ، چھَس کٲفی. اور توحیٖد چھِ سۄ آفیت، اگر ہَتہٕ بَزَے خٲمی آسہِ نہٕ مگر توحیٖد آسہِ. اے میٛانہِ بَندٕ، اگر زٔمیٖن و آسمانَس منٛز آسَن چٲنۍ گۄناہ بٔرِتھ، سُہ مہ لقی تٔنی، پَتہٕ سَمکھہَم لا تُشرِکُ بی شیئا، شِرک آسٮ۪تھ نہٕ کوٚرمُت، لقی تُکا بے قُرابِہا مغفِرَتَن، تیوٗت مغفِرت کَرے یُس زٔمیٖن، ییٚمہِ سۭتۍ زٔمیٖن تہٕ آسمان یی بٔرِتھ. کیٛاہ پَرواے چھُ تٔمِس یُس توحیٖدَس پٮ۪ٹھ آسہِ، اور کٕہٕنۍ تہِ اَمُن چھُنہٕ تٔمِس یُس شِرکَس پٮ۪ٹھ آسہِ. اللہ تعالیٰ فرمان اعبدوا ربکم، ابن عباس فرماوان اَمیُک معنی چھُے وحدوا ربکم، توحیٖد مٲنۍزِ پنٛنِس رۄبہٕ سُنٛد. گوٚو توحیٖدُک حُکُم چھُ قرآنِ مجیٖدَس اَندَر ساروی کھۄتہٕ گۄڈنیُک حُکُم، ساروی کھۄتہٕ گۄڈنیُک حُکُم. عبادت کیٛاہ گٔے؟ لُغتن العبادت و التذلل، لغوی طور پر گٔے عبادت نرمی، تذلل انکسٲری، عٲجزی. عربیَس اندر چھِ وَنان بعیٖرُن یا طریٖقُن مُعبد، سۄ سڑک یۄس دَباونہٕ آسہِ آمٕژ، یَتھ پٮ۪ٹھ یہِ آسہِ آمُت واش آسہِ آمُت کَڑنہٕ، اور سُہ آسہِ پَکنہٕ خٲطرٕ ہموار آمٕژ بَناونہٕ. اور أمِس اِنسانَس آو وَننہٕ عبادت گٔے تزلل. تزلل کیٛاہ گوٚو؟ اِنکِسٲری، جُکاو رب العالمیٖنَس برونٛٹھ کُن، ہر کانٛہہ مرضی اللہ تعالیٰ سٕنٛز پنٛنہِ مرضی پٮ۪ٹھ مُقدم،
ہر کان فرمان اللہ تعالی سن پنس قول قرارس پہ مقدم اور استلاحن کل قول او فعل ہر کان سو کتھا ہر کان سو کلام تو سو حرکت ما یرضی الرب یم سیت اللہ تعالی راضی گس یہ عبادت ہر کان سو کام یس انسان کر رب سند رضا خاطر یت رب اس راضی سو چھ عبادت عبد رب کو پنس رب سن کرزو عبادت اور ام پت وشتہ اللہ تعالیٰ ایک عظیم منت ات ستھ تذکر جوڑمت اللہ زی خلق کم یم تہ پید کر یل انسان پید گومت تیل نا سورے تیل کت تہ کر تیل غذا تہ کھا تیل بعض اوقات پن دانے ہند دخ تہ دت پہ مشرقین عرب پنس پانس سٹھا زیادہ چالاک سمجھ سٹھا زیادہ زیرک سمجھن قابل سمجھن آج تہ دنیا مز لوگ ایک سے بڑھ کر ایک اخ دپن بس قابل بیا دن بس اند کھت زیادہ قابل اخ ون مے توگ دنیا کماؤن بیا دن مے توگ اند کھت زیادہ دنیا کماؤن یہ مے نش کی اکس کھت اخ اکس کھت اخ سبحان اللہ اللہ تعالی سن بند یمن اندر رب العالمین سن رضا یا رب العالمین سن عبادت تمیک شوق تمیک جذب کوٹ کوٹ کر چبر اور اللہ تعالی سندس مخلوقس اندر کھین لوگ تم ت یمن نہ عبادت زن تہ ات اللہ تعالیٰ رشتن اس تمہ مز آس نش اللہ تعالیٰ فرمان مے کرمو تہ پید لہذا کرو مینی از عبادت گو پید کرن تیوت بوڑ احسان کہ ات اگر شکر کن طریقہ شوبہ سہ شوبہ کم طریقہ عبادت کے طریقہ سہ شوبہ عبادت کے طریقہ اور دوم طرف طور اس فکر سہ ہیکہ نہ ہرگز تہ معبود اسیت یس نہ پید ہیکہ کرت سہ ہیکہ نہ ہرگز تہ معبود اسیت یس نہ پید ہیکہ ارونی ماذا خلقوا من الارض قرآن مجید اس مز رب العالمین چیلنج دیوان مشرکی تو فرمائے کہ پیغمبر کریم صلی اللہ علیہ وسلم یمن تو دنیا سے اندر اللہ تعالیٰ اس بغیر دعا شو منگن عبادت شو کر ارونی ماذا خلقوا من الارض تل سم یہ ہے زمین مز کیا کرو پید عملہم شرکن فی السماوات چلو وی اگر نا زمین کورک پید آسمانس مز شو کا اڑہن پید کرنس اللہ تعالیٰ سودمت مدد کورمت تل سا ہے ارونی رب العالمین مطالبہ کرن مے ہیو ماذا خلقوا من الارض زمین مز کیا کورک پید گو معبود سن صفت گیسے آسن کیا یہ گیسے آسن پید کرن وہ اور بند سن کیا گیس طریقہ آسن بند شو مخلوق اور مخلوق سن صفت گیسے آسن یہ گیسے آسن عابد مخلوق سن صفت گیسے آسن یہ گیسے آسن عابد خالق سن صفت چھ یہ گیسے آسن معبود یس نہ خالق سو شبن معبود یس نہ خالق سو شبن معبود معبود سن صفت چھ یہ گیسے آسن خالق اور اسی اوت نہ کی الذی خلقکم یم تو کر نہ پد یتوی اوت نہ والذین من قبلکم بی تیم تیم تہ برو اسلو تیم تی کر نہ پد مفسرین کرام فرمو یعنی اخ کرنو توہ پد بے دنیا مز یمش تو ضرورت چھو تہ سوری ہت سیت وچھ انسان کور اللہ تعالیٰ ہن پد ہوا اس پٹھ تھون ام سن زندگی دار مدار اگر نہ ہوا اس دنیا مز کی تیل ما ای وان مے کرمو تو پد یعنی زندہ رود ام نے زندگی ہیچ نہ گزرتی کی آب چھ ضرورت امس پہاڑ ضرورت امس زمین ضرورت امس کل کٹ ضرورت امس رزق ضرورت یم ساری چیز یل میسر اللہ تعالیٰ ہن تھے اکس انسانس یل پنس اون پکس پہ غور کر یہ سمجھ نہ پز پہ عظیم انعام پتہ یل یہ اس ون والذین من قبلکم تہے اوت نہ کی تمن تم تہ برو اخ کر تم اللہ تعالیٰ ہن پید بیم تہند وسائل یم تمن زندگی گزارن خاطر ضرورت تم ساری کر کم پید اللہ تعالیٰ ہن پید والذین من قبلکم لعلکم تتقون یل تو امس اکس خالق برحق سن معبود برحق سن عبادت کریو پت ومید پت یہ توقع کہ تہ گیسے تقوی نصیب اور تقوا شو دنیا و آخرت چی کامیابی تا فلاح بہبود راز تقوا کیا گو تقوا گو تی کارون یت پہ اللہ تعالی راضی تم نش پاتھ روزن یت اللہ تعالی شو ناراض
رب العالمین دین اس تی کرنک توفیق یت پٹھ سو رزش تم نش دی نجات یت پٹھ سو ناراض پروردگار اس کر زار پر احسان رب اس تا توحید اس پٹھ قائم تو دائم سن زندگی گس گزرے توحید اس پٹھ موت تو گسن توحید اس پٹھ یمس اخری کلمہ اس لا الہ الا اللہ دخل الجنہ اور اس توحید کو اعلان رب العالمین دین پنی عبادت کو توفیق ساری کھت گوڈنیک حکم قرآن مجید اندر اعبدوا ربکم اگر اس رلت پڑھو نس تیل گو یا ایوہ الناس اعبدوا اگر اس ناسس پہ رکو تیل گو یا ایوہ الناس پتہ گو اعبدوا ربکم عبادت کرو پنس رب سنس اس دین اللہ تعالیٰ پن عبادت کرن توفیق پروردگار اس زار پار کرنا اس عبادت کرن توفیق پیغمبر صاحب فرمو مے آو اختیار دن میاو اختیار دن تو بن کا پیغمبر تو بادشاہ کن پیغمبر تو بند نبی صلی اللہ علیہ وسلم فرمو مے کور پسند کہ بن اللہ تعالی سن عبدن و رسولن اخ رسول بے تات سے کیا بند ملکن رسولن کور نہ پیغمبر صاحب پسند کہ لہذا یم ساتن اس وچھو عبادت چھ اہم عبادت چھ خلاص زندگی ہن عبادت سچ چھ اللہ تعالی ایکس بندس رضی سبدن رب العالمین کرن است عبادت توفیق عطا یہ کیسا اس عبادت رنگ انجام دمو تتھین اللہ تعالی قبول سبحانك اللهم وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك انشاء الله تعالی بیا خایدا اس نے درس سند